یتھ ویڈیوس منٛز زانو زِ کِتھ پٲٹھۍ وول کینٛژھو افسرو پنُن یزتھ تہٕ بچاونہٕ باپتھ تہٕ رزِ میچ زیننہٕ باپتھ اسمال پہلوان پننہِ طرفہٕ۔ یِمو ووٚن مےٚ، لوگُم پتلوٗن، پتہٕ لوگُم ٹاے۔ بہٕ چھُس نہٕ اسان اتھ ٹایس کُن۔ حضرت بندرا، مےٚ دوٚپُس، ہے، 1200 رۄپیہِ چھِ دِنۍ، بہٕ دٔے۔ یِم چھِ اتھ رزِ لمن یُس زینہِ۔ مۄخصر تہٕ اوٚنُس بہٕ۔ تہٕ اسمال پہلوانٕنۍ کیٛاہ نصیحت چھےٚ اسہِ نوجوانن باپتھ؟ یہِ ویڈیو کٔرۍزیون لایک تہٕ کمنٹسن منٛز لیکھزیو آز پنُن سوال یُس تُہۍ اسمال پہلوانس پرٛژھُن ٲسِو یژھان۔ یِنہٕ وٲلِس ویڈیوس منٛز پرٛژھو أسۍ تُہنٛدی سوال 105 وٕہرِس اسمال پہلوان صٲبس۔ اگر میانہِ وٲنٛسہِ وٕنکٮ۪ن اگر کٲنٛسہِ آسو بُڈس کرو یِتھ کٔنۍ کھوٚش اَتھ وَٹہِ ہٮ۪تھ، اَکہِ اَکہِ پرٛٮ۪کہٕ یی تہٕ بُزرگہٕ سٕنٛز چھَنہٕ کَتھٕے۔ اگر نہٕ یہِ پننہِ پٮ۪ٹھٕ آو نا یہِ ؤسِتھ۔ أکیٛاہ لٔسِن، یہِ کُس چھُنا جوان؟ اہن حظ۔ اَمہِ کھۄتہٕ تہِ کٔرتن۔ یِم چھِنہ، بہٕ چھِ یِم، وۄنۍ کیٛاہ چھِ یِم مےٚ لٔگِتھ سٲری نۄم پَنٕنۍ۔ ژٕ دِ سا اَسہِ یِہوٚے، کُس پَنُن حرف؟ حرف۔ سُہ ہا گوٚو تیٚلہِ، تُہۍ کٔرِو گۄڈٕ ٹرٛاے۔ بہٕ دِمو، یہِ دِمہٕ وۄپرَس، دِمہٕ نہٕ بہٕ کٲنٛسہِ، بہٕ دِمو تۄہہِ کہِ سند روزِ گژھِ ییٚتہِ۔ مگر تیٚلہِ گۄڈٕ کٔرِو تُہۍ ٹرٛاے۔ ہُٹہٕ مُٹہٕ چھُنہٕ آسان، وَلہٕ سا، وَلہٕ فلٲنِس دِمو یہِ چیٖز، یُس یہِ۔ تھوڑا منٛز باغن یِیِو تُہۍ۔ تۄہہِ دوٚپوُ مےٚ اَکوے چیٖز، تُہۍ کٔرِو مدد۔ تُہۍ کٔرِو مدد۔ تُہۍ وٕچھِو، بہٕ ہاوَے، اگر نہٕ زیادٕ کٔرۍزیو نہٕ مگر کینٛہہ۔ یِم گٔے مےٚ لٔڑکہٕ سٕنٛدۍ زٕ۔ دۄشوَے۔ یِم چھِ پَنٕنۍ، کٕہٕنۍ پَرواے چھُنہٕ۔ یہِ ٹیک تہٕ ہٲیِو کِتھ کٔنَتھ چھُ، کِتھ کٔنَتھ ییٚمہِ ساتَن تُہۍ رِنٛگہِ منٛز وَسان ٲسِو تَتھ زمانَس منٛز۔ اچھا، اچھا۔ أزیُک چھِ أسۍ وٕچھٲنی، یہِ چھُ واریاہ چھُ آز، سُہ چھُ آسان ڈرامہ بٲزی تہِ۔ شُروعات کِتھ پٲٹھۍ چھِو تُہۍ کران ییٚمہِ ساتہٕ رِنٛگہِ منٛز ٲسِو وَسان؟ یہِ سوالہِ غرض چھُ، یُس یہِ شروٗع چھِ أسۍ کران، تُہۍ ہٲیِو تہِ اَسہِ۔ شروٗع کران، گۄڈٕنیتھٕے چھِ کران أسۍ کیٛاہ، یِتھ پٲٹھۍ دَس پوٗتۍ۔ کیٛاہ چھِ کران؟ دَس پوٗتۍ۔ پَتہٕ چھِ دِوان نظر۔ اچھا۔ گوٚو، ییٚمِس چھُ نیرُن یَپٲرۍ۔ مےٚ چھُ نیرُن یَپور۔ ژےٚ چھے بِگل ٲسَس منٛز۔ کٔر بِگل، ٹھیٖک۔ ژٕ چھُکھ دَپان، ییٚلہِ ہسا بہٕ کَرٕ یَتھ 14، بَس، مِلناوٕنۍ چھِ ییٚمِس تہِ مےٚ دَب۔ اوٚتام چھو تۄہہِ نظرٕ اَکھ أکِس کُن تھاوٕنۍ۔ اوٚتام چھِ یِتھَے کٲٹھۍ بٕتھِس گژھِ روزٕنۍ نظر، کیٛاہ؟ سیوٚد گژھِ بٕتھِس نیرٕنۍ۔ پَتہٕ چھِ مِلناوٕنۍ یِتھ پٲٹھۍ تھَپھ۔ پَتہٕ ہیٚکہِ نہٕ کِہیٖنۍ کٔرِتھ، ییٚلہِ مِلنٲوٕن تھَپھ۔ یہِ أڑۍ چھِ آسان، وردی چھِ آسان، أتھۍ منٛز چھِ آسان تِتھۍ تہِ وردی، یَپٲرۍ چھِ دِوان کَش بوٗزتھا، یَتھ منٛز چھُ آسان، یَپٲرۍ چھُ کَڑان ٹاس، ہُتنَس چھُ واتان نفر۔ یہِ شہرٕ سۭتۍ۔ تُہۍ کٔرِو صرف اَکوے چیٖز، تُہۍ کٔرِو مدد یِمَن بَچَن کہِ ییٚمہِ ساتہٕ یِم کَران، دۄہ کھۄتہٕ دۄہ بَڑِ نہ پَتہٕ زیادَے زیادٕ۔ کیٛاہ وَنہٕ بہٕ، اِنشاء اللہ، وٕنہِ چھُ مےٚ اِنشاء اللہ، بہٕ ہیٚچھناوَکھ یہِ۔ اَتھ چھُ آسان، یُس ہُہ ریفری چھُ آسان، أمِس سۭتۍ تام چھُ آسان سورُے۔ اگر وۄنۍ یَتھ منٛز تھَپھ مِلناونَس منٛز غلطی تہِ کَرِ، یہِ چھُ یہِ رُکناوان۔ ترٛاوان، یہِ چھُ آسان سورُے أمِس سۭتۍ تام۔ تہٕ تُہۍ کٔرِو یِمَن ہٮ۪مَتھ، کٔرِو مدد، بہٕ ہاوَے، بہٕ ہیٚچھناوَکھ یِم، یوٚتام بہٕ زِندٕ چھُس، بہٕ ہیٚچھناوَکھ یِم۔ پَتہٕ دَپَے ژےٚ بہٕ، اَنُن سا ژٕ، ژٕ تہِ گژھان یِتھ پٲٹھۍ بَچہٕ پَرناوان چھِ، ژٕ دَپَکھ نا، مطلب، بہٕ وٕچھِ ہا، یِن تہِ ہامہٕ ہٮ۪مہٕ بہٕ یِمَن، یِم کَرٕہَن کُشتی، بہٕ وٕچھِ ہا اَتہِ زیننا کِنہٕ نہ۔ اِنشاء اللہ خۄدایَس منٛز، میون بَچہٕ گژھِ نہٕ کٕہٕنۍ خۄدایَس مٔنٛگِتھ، خۄدایَس مٔنٛگِتھ کٕہٕنۍ پیوٚن۔ اچھا۔ مگر اَکھ، یہِ چھُس بہٕ اپیٖل کران یِمَن، ییٚتہِ نَس نَشہٕ، چوتھ نَشہٕ، پَتہٕ ژےٚ خبر کوٗتاہ ناٹہٕ کھےٚ، کِہیٖنۍ اَندِ نہٕ۔ یُتھُے ژٕ تھَپھ مِلاوَکھ، پھرٛکھ کھسی۔ ہا، ہا، ییٚتہِ چھِ زٔمیٖندار زیادٕ، ییٚلہِ دانٛد اَکھ چھُ آسان، أمۍ چھَنہٕ آسان محنت کٔرمٕژ کِہیٖنۍ۔ سُہ چھُ حظ پَتہٕ پَکان، سُہ گژھان پانَے بِہِتھ، پھَٹ کٔرِتھ حظ۔ تہٕ ییٚلہِ سا ہٮ۪س تہٕ ہوش، نَشہٕ، سِگریٹ، تَموک، کٕہٕنۍ چیٖز چیوٚن، ژےٚ آوے پَتہٕ ترٛاوَے بہٕ مٲدانَس منٛز، ییٚمِس دَپہٕ بہٕ، اَنُن کُس پہلوان اَنہِ، تٔمِس سۭتۍ کَرو۔ اچھا، اِسمال کاک، تُہۍ چھِو آز وَنان، أسۍ ہسا ہیٚچھناوون کانٛہہ۔ تۄہہِ چھا کانٛہہ لۄکچارَس منٛز یا نوجوٲنی منٛز، یِمو منٛز یِم اَسہِ أنٛدۍ أنٛدۍ چھِ، تِمو منٛز ہیٚچھنومُت کانٛہہ، ییٚمِس یہِ خبر چھےٚ؟ تہٕ یِمو منٛز کٕم چھِ تِم؟ یِم چھا؟ اچھا، تۄہہِ کیٛاہ چھُو اسمِ شریٖف؟ فیاض احمد میٖر ناو۔ أمِس چھُ ناو فیاض احمد میٖر۔ رِشتہٕ کِنۍ چھُ مےٚ لگان محمد اسماعیل میٖر۔ عرف پہلوان پیترٕ لال۔ یہِ چھُ شاید 1988 یا چھُ 1989۔ یہِ چھُ پوٗرٕ ژٮ۪تَس یہِ کہِ اَمیُک دور اوس اوٚتام تہِ چلان۔ پَتہٕ گٔے ییٚتہِ ڈِسٹربَنٕس، تَمہِ کہِ وجہ کِنٮ۪تھ رُکیو یہِ پروگرام پَتہٕ اَمہِ مٔزیٖد برونٛٹھ پَکنہٕ نِش۔ یہِ کَتھ کہِ 1988 منٛز کیٛاہ سَپدیو، أسۍ ٲسۍ گَرِ، بہٕ اوسُس سکوٗل پٮ۪ٹھ آمُت، ییٚتہِ گوٚو افواہ کہِ اَتٮ۪ن ہسا چھِ مقبرس پٮ۪ٹھ محمد اسماعیل میٖر دَب ہیٚچھناوان۔ چوٗنٛکہِ لۄکچار آسنہٕ موٗجوٗب یہِ کَتھ کہِ أسۍ تہِ ہسا گژھو شُرۍ پٲٹھۍ، اَتھ منٛز کَرو أسۍ اوٚتنَس شموٗلیت۔ مےٚ چھُ یادداشت پوٗرٕ، 46 کِلوٗ کیٹَگری منٛز آیہِ أسۍ ژور لٔڑکہٕ چُننہٕ۔ اَمہِ پَتہٕ ٲسۍ 70 کِلوٗ، 60 کِلوٗ، یِم ٲسۍ الگ الگ کیٹَگرِیَن منٛز آیہِ تھاونہٕ۔ مےٚ سۭتۍ یُس مدِ مُقابل نفر آو، تَس اوس ناو منظوٗر احمد وٲنۍ، دوٚیِم اوس فاروق احمد وٲنۍ۔ تِم ٲسۍ زٕ، یِم مےٚ مدِ مُقابل آیہِ ترٛاونہٕ۔ شُکُر اللہ تعالیٰ ہَس کُنَتھ کہِ مےٚ پٲے تِم تَمہِ ساتہٕ۔ یہِ مُقابلہٕ کٔمۍ اوس کوٚرمُت مُنعقد؟ یہِ اوس محمد اسماعیل میٖرنہِ تھرٛوٗ مُقابلہٕ ییٚتہِ آمُت مُنعقد کرنہٕ۔ بِلکُل۔ تہٕ اَتھ ٲسۍ آوُٹ سایڈٲرٕس آمٕتۍ، میانہِ عقلہِ مُطابِق کہِ تِم ٲسۍ جوٚمہِ روزان تَمہِ ساتہٕ، اچھا۔ یِم أمِس تَمہِ ساتہٕ سۭتۍ ٲسۍ ایز مہمان۔ تہٕ یِمو یہِ پروگرام تَمہِ ساتہٕ آرگنایز کوٚر تہٕ صدارت ٲس محمد اسماعیل میٖرس آمٕژ سونپنہٕ۔ تہٕ اَمہِ ساتہٕ کُس انعام آو اَسہِ دِنہٕ، یہِ تہِ چھُ مےٚ پوٗرٕ ژٮ۪تَس۔ بِلکُل۔ اَسہِ آیہِ 4-4 رۄپیہِ بطور انعام دِنہٕ تِمن وِنرن، یِمو اَتھ دَبہٕ منٛز کامیٲبی حٲصِل کٔر۔ اور یِم رنر اپ روٗدۍ، یِمو ہوٗر، تِمن آیہِ خٲلی 4 رۄپیہِ دِنہٕ، وردی آیَکھ نہٕ دِنہٕ کینٛہہ۔ البتہ اَسہِ آو تَمہِ مٔزیٖد ٹھوٗل اکھ اکھ دِنہٕ تَمہِ ساتہٕ۔ یہِ اوس بطور انعام تَمہِ ساتہٕ۔ چوٗنٛکہِ مےٚ چھُ پوٗرٕ ذہنَس منٛز، اگر نہٕ یہِ ڈِسٹربنس ییٚتہِ گژھِ ہا، یہِ پروگرام روزِ ہا برونٛٹھ کُن کنٹِنیوٗ۔ ہمیشہ روزِ ہا، تہٕ ہمیشہ۔ ساروی کھۄتہٕ بوٚڑ بارٕ وجہ یُس زن مےٚ چھُ یِوان ذہنَس منٛز، خاص کر ییٚمہِ وانپوٗرِ بستی منٛز، کیٛازِ گوٚو یہِ غٲبٕے، یُس یہِ کلچر اکھ اوس کٔشیٖرِ ہُنٛد، اَتھ چھُ پٔتۍ کِنۍ بوٚڑ بارٕ وجہ کہِ اَن ایجوکیشن ٲس۔ اَن ایجوکیشن آسنہٕ سببہٕ گوٚو یہِ یِہوٚے کلعدم ہیوٗ۔ یہِ گوٚو ٲس نہٕ گایڈنس ٲس نہٕ کینٛہہ۔ بِلکُل، بِلکُل۔ اَسہِ گٔژھ آسٕنۍ پراپر گایڈنس۔ اگر اَسہِ آسہِ، تیٚلہِ آسہِ ہا نہٕ محدوٗد محمد اسماعیل میٖر J&K سٕے منٛز یوت کینٛہہ، بلکہِ آسہِ ہا یہِ آل اوور ورلڈ۔ بہٕ چھُس دَپان آل اوور ورلڈ آسہِ ہا اُہُنٛد ناو۔ بہٕ جناب ووتُس اَکہِ دۄہ پُلووم بازرَس منٛز۔ اہن حظ۔ تَتہِ چھُ تَتہِ سُہ مٲدان تَتہِ نَس۔ دوٚپُکھ، ییٚتہِ ہسا چھُ آز رَزِ لَمُن، مگر کَمَن؟ بَڑٮ۪ن بَڑٮ۪ن مِنِسٹرَن۔ تَتہِ چھُ اَکھ کھٔزٕر، تِمَن چھِ وَنان کھٔزٕر مٔلِک، یِہُنٛد تہِ بازر چھُ أنٛدرٕ، سُہ مَنٲیِو، سُہ اَپارِ یَپٲرۍ گوٚژھ تِہُنٛدُے۔ اہن حظ۔ یہِ کھٔزٕر مٔلِک آو مےٚ، یِمو نیوٗس بہٕ یَپٲرۍ، یَپٲرۍ، یَپٲرۍ أنٛدۍ أنٛدۍ۔ دوٚپُکھ، ژٕ یہِ سا۔ مےٚ دوٚپُس، ہے، مےٚ دُنیا زانہِ، تُہۍ کَتھ چھِو وَنان؟ یِمو اوٚن مےٚ، لوگُم پَتلوٗن، پَتہٕ لوگُم ٹاے۔ بہٕ چھُس نہٕ اَسان اَتھ ٹایَس کُن۔ حضرتِ بندرا، مےٚ دوٚپُس، ہے، 1200 رۄپیہِ چھِ دِنۍ، بہٕ دٔے۔ یِم چھِ اَتھ رَزِ لَمُن یُس زینہِ۔ مۄخصر تہٕ اوٚنُس بہٕ کھٔزٕر مٔلکٮ۪ن، یِمو اوٚنُس بہٕ پٔتۍ کِنۍ، پٔتۍ کِنۍ، پٔتۍ کِنۍ۔ مےٚ چھُنہ سورُے یِمو بدلومُت۔ مۄخصر چھُ ہورٕ تہِ، أمۍ دوٚپ، ییٚلہِ ہسا بِگل ٲسمٕژ کَروے، گوٚو شروٗع، گوٚو شروٗع۔ بس أمۍ کٔر، یُس یہِ اوس یہِ افسر، بس أمۍ کٔر ٲسَس بِگل تہٕ بس گوٚو۔ لَمان چھِ، لَمان، لَمان چھِ، بس اَسہِ نیوٗ کُنُے دَرٕ۔ یہِ پیوٚو تحصیلدار ٲسۍ، بٔڑۍ بٔڑۍ ٲسۍ۔ بہٕ نیوٗس یِمو اَپٲری، کَپٲرۍ؟ اَپٲرۍ تھوٚوُس بہٕ ماز۔ تَتہِ اوس اَکھ چالاکہِ دُجہان۔ تٔمِس ٲسۍ وَنان عزیٖز بنٛگُر۔ کیٛاہ ٲسۍ وَنان؟ أمۍ دوٚپ، ہیا، مےٚ کیٛاہ وۄنۍ گوٚو خدشَس منٛز؟ دوٚپُکھ، کیٛاہ؟ یِمو دوٚپُس، ہے، اسماعیل پہلوان کیٛاہ اوس یہِ؟ مۄچھی مےٚ ژھانٛڈان، یِمو نیوٗس نہٕ بہٕ۔ زینُن کوٗتاہ اوس؟ 1200 رۄپیہِ۔ 12 دٔہۍ۔ یہِ تہِ اوس یہِ، سُہ اچھا، 12 دٔہۍ، 120 رۄپیہِ۔ 120 رۄپیہِ۔ حضرتِ بنٛدَنا، یِمو نیوٗس بہٕ اَپٲری، توٚتام ہووُس، یُتھُے بہٕ پَتہٕ ٹانٛگَس پٮ۪ٹھ، سُہ کَتہِ ٲس گٲڑۍ یا کینٛہہ، اوٚنُس بہٕ ٹانٛگَس منٛز پٔتۍ کِنۍ، پٔتۍ کِنۍ، یوٚتام بہٕ گَرٕ کوٚرُس حوالہٕ یِمَن گَرِکٮ۪ن میٛٲنِس۔ واقعی طور چھِ یہِ سۄ اَکھ کٲم ٲسمٕژ کٔشیٖرِ منٛز سَپدان، سۄ اَکھ کھیل، چوٗنٛکہِ انٹرٹینمنٹٕکۍ یا حظ تُلنٕکۍ ٲسۍ نہٕ باقٕے معاملہٕ کینٛہہ۔ یہِ کُشتی وُچھنہِ چھِ ٲسمٕتۍ دوٗرِ دوٗرِ پٮ۪ٹھ لوٗکھ یِوان تہٕ پَتہٕ یِم کُشتی بازَن وُچھان۔ بِلکُل۔ تہٕ وۄنۍ کرو أسۍ کوٗشِش۔ یہِ ویٖڈیو بناونُک مقصد چھُ اکھ یہِ زِ یِم زن یِم سٲنۍ اَن سنگ ہیٖروز چھِ، یِم محمد اسماعیل میٖر صٲب، تہٕ یِم انووکھ أسۍ برونٛہہ کُن، یِمن ہٕنٛز سٹوریٖز ونو أسۍ تۄہہِ۔ تہٕ دوٚیِم، اگر سرکار تہِ کرِ کوٗشِش یہِ بیٚیہِ رِوایِو کرنٕچ یہِ دنگل سسٹم۔ تہٕ محمد اسماعیل میٖر صٲب، تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ واقعی آو تۄہہِ سۭتۍ کتھ کٔرِتھ واریاہ زیادٕ مزٕ۔ تہٕ تۄہہِ ما چھُو بیٚیہِ کینٛہہ ونُن دِلس منٛز یُس روٗد تۄہہِ، یُس نہٕ تۄہہِ وُنہِ کتھ کٔرٕو؟ شُکریہ۔